حظ بہٕ چھُس کران اپیٖل یور آو نفر اکھ سُہ چھُ کنڈپورکُے تٔمِس چھُ وَنان محمد حُسین کاژُر سُہ بیول بیول سُہ بدماش سُے ووٚتھ یپٲرۍ سُہ حظ بیوٗٹھ ییٚکیاہ ییٚتٮ۪ن تٔمۍ حظ تُل ییٚتٮ۪ن فوٹو ییٚکیاہ ییٚمہِ کورِ ہسا ییٚمہِ لٔڑکی ہسا وُچھ تٔمۍ تُل یَتھ تہِ فوٹو میٲنِس باغس تہِ بیٚیہِ سٕنٛدِس تہِ باغس سٲرسٕے تُلُن فوٹو تٔمۍ ہسا دِژ دمکی اَسہِ تٔمۍ دِژ اَسہِ دمکی دوٚپُن تُہُنٛد کُلۍ ہسا ژَٹہٕ بہٕ ژھٕنو سفندر صاف تُہُنٛد خانہٕ کٔرِتھ بوٗزتھا